محمد حنفیہ، یُس حسین ابن علی علیہ السلام سُنٛد ماجہِ ہٕنٛدِ طرفہٕ وۄرٕ بوے اوس، ییٚلہِ تس خبر گٔے زِ امام حسین علیہ السلامس چھُ یزیدس خلاف قیام کرُن، بٲیِس نِش چھُ گژھان تہٕ وصیت چھُس کران، "بایا، یزید نہِ شر نِش محفوٗظ روزنہٕ خٲطرٕ نیر ژٕ مکس کُن یا اکہِ شہر پھیر بیٚیِس شہرس۔" امام حسین علیہ السلام چھُ جواب دِوان، "اگر دُنیہکِس کُنہِ تہِ شہرس منٛز بہٕ در امان روزنہٕ، توتہِ تھاوٕ بہٕ پنٕنۍ وتھ جٲری۔" پتہٕ چھُس امام امر کران زِ ژٕ روز مدیٖنسٕے منٛز۔ پتہٕ چھُس یِتھ کٔنۍ وصیت کران۔ بسم الله الرحمن الرحيم. هذا ما أوصى به الحسين بن علي إلى أخيه محمد بن الحنفية. إن الحسين يشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله جاء بالحق من عنده، وأن الجنة حق والنار حق، والساعة آتية لا ريب فيها، وأن الله يبعث من في القبور، وإني لم أخرج أشرا ولا بطرا ولا مفسدا ولا ظالما، وإنما خرجت لطلب الإصلاح في أمة جدي صلى الله عليه وآله. أريد أن آمر بالمعروف وأنهى عن المنكر، وأسير بسيرة جدي وأبي علي بن أبي طالب، فمن قبلني بقبول الحق فالله أولى بالحق، ومن رد علي هذا أصبر حتى يقضي الله بيني وبين القوم وهو خير الحاكمين. وهذه وصيتي إليك يا أخي، وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. یہِ چھُ وصیت کران حسین ابن علی پننِس بٲیِس محمد حنفیاس۔ حسین چھُ گوٲہی دِوان زِ خدا چھُ اکھ، تس چھُنہٕ کانٛہہ شریٖک۔ بیٚیہِ چھُ گوٲہی دِوان زِ محمد صلی اللہ علیہ وآلہ وسلم چھُ تسٕنٛدۍ بنٛدٕ تہٕ رسول، یُس لوٗکن باپتھ حقُک ٲییٖن اسلام ہٮ۪تھ آو۔ بیٚیہِ چھُ گوٲہی دِوان زِ بہشت تہٕ جہنم چھُ حق، قیامت چھِ حق۔ یہِ چھُ سُہ دۄہ یُس ضروٗر واتہِ، یتھ منٛز خداوندِ متعال سارنٕے انسانن دوبارٕ زِندٕ کرِ۔ بیٚیہِ درٛاس نہٕ بہٕ امہِ باپتھ زِ بہٕ گژھٕ ماننہٕ یُن یا مال و منال کرٕ حٲصِل، نہ امہِ باپتھ زِ فساد کرٕ برپا یا لوٗکن کرٕ ستم، بلکہِ میانہِ نیرنُک مقصد چھُ بٔڈِ بب سٕنٛدِس اُمتس کرٕ اصلاح۔ بہٕ چھُس یژھان امر بالمعروف تہٕ نہی از منکر کرُن، بٔڈِ بب سٕنٛز سنت تہٕ بابا علی ابن ابی طالب سٕنٛز طریقت کرٕ زِندٕ۔ بہٕ ہٮ۪مہٕ صبرس تہٕ استقامتس کٲم، یور تام خدا مےٚ تہٕ یِمن لوٗکن درمیان فٲصلہٕ کرِ۔ میانہِ بایہِ، یہِ چھے میٲنۍ وصیت تہٕ توفیق چھُ خداے سٕنٛدِ طرفہٕ، تٔسۍ پٮ۪ٹھ چھُس توکل کران تہٕ تٔسۍ کُن چھُم پوٚت پھیرُن۔